پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ 21 جنوری 1990ک یِہوٚے دۄہ اوس، ییٚلہِ CRPF کیو درٛنٛد صفت اہلکارو گاو کدلہٕ سرینگرٕ أکِس پُرامن احتجاجی جلوسس پٮ۪ٹھ انہِ کھلہِ گولہِ چلٲوِتھ 50 کھۄتہٕ زیادٕ کٲشِرۍ شہید تہٕ درجن واد شدید چھۄکہٕ لتہٕ کٔرۍ۔ کٲشِرۍ چھِ 21 جنوری ہٕنٛدِس دۄہس پرٛٮ۪تھ ؤری سانحہ گاو کدلہٕ رٔنٛگۍ منٲوِتھ نہ صرف CRPF کٮ۪ن درٛنٛد صفت اہلکارن ہٕنٛدۍ دٔسۍ اتھ انسٲنیت سوز سانحس منٛز شہید سپدن والٮ۪ن بے گناہ کٲشرٮ۪ن خراج عقیدت پیش کران، بلکہ تجدید عہد تہِ کران زِ شہیدن ہُنٛد مقدس خوٗن دِمو نہٕ ضایع سپدن۔ مقبوض جوٚم تہٕ کٔشیٖرِ منٛز چھِ بھارتی قٲبض فوج چہِ قتل و غارت گری سببہٕ جایہِ جایہِ مزارِ شہدا آباد سپٕدمٕتۍ۔ 1991 پٮ۪ٹھ أزیُک تامَتھ آیہِ الہٕ پلہٕ 96,000 کھۄتہٕ زیادٕ کٲشِرۍ حیٖلن بہانن تحت شہید کرنہٕ۔ کۭتیاہ کٲشِرۍ آیہِ گولیو سۭتۍ چھۄکہٕ لت کرنہٕ، کۭتیاہ کٲشِرۍ آیہِ انٹراگیشن سینٹرن منٛز نِتھ دگہٕ مارٕکۍ نشانہٕ بنٲوِتھ ہمیشہِ ہمیشہِ باپتھ ذہنی تہٕ جسمٲنی لحاظ معذور بناونہٕ، یہِ گرنزس منٛز اننُے چھُ مُشکل، بلکہِ ناممکن۔ تاہم، مقبوض جوٚم تہٕ کٔشیٖرِ منٛز بھارتی قٲبض فوج کہِ دٔسۍ کٲشرٮ۪ن ہٕنٛز اجتمٲعی قتل و غارت گری ہٕنٛدٮ۪ن واقعاتن منٛز چھِ سانحہ گاو کدل اکھ سُہ واقعہٕ یُس عالمی میڈیاہس منٛز رپورٹ سپُد تہٕ انسٲنی حقوٗقن ہٕنٛزو عالمی تنظیٖمو اتھ انسٲنیت سوز سانحس منٛز ملوث CRPF کٮ۪ن اہلکارن خلاف سخت کاروٲیی کرنُک مطالبہٕ تہِ کوٚر۔ ہرگاہ تَمہِ وِزِ مقبوض جوٚم تہٕ کٔشیٖرِ منٛز گورنر جگموہن انتظامیہن سانحہ گاو کدلس منٛز ملوث مارواتل CRPF کٮ۪ن اہلکارن خلاف سخت قانوٗنی کاروٲیی کرنُک اعلان تہِ کوٚر، مگر 34 ؤری گُزرنہٕ باوجوٗد نہ آو کٲنٛسہِ اتھ سانحس منٛز ملوث اہلکارس کانٛہہ سزا دِنہٕ تہٕ نہ شہید سپدن والٮ۪ن ہٕنٛدٮ۪ن وٲرثن کُنہِ قٕسمُک کانٛہہ انصاف۔ بھارتی قٲبض فوجس چھِ کٲشرٮ۪ن ہٕنٛز نسل کشی باپتھ افسپا کِنۍ گۄڈے حدرس خصوٗصی اختیارات حٲصِل، ییٚلہِ زن 5 اگست کہِ اقدام پتہٕ عملاً مقبوض جوٚم تہٕ کٔشیٖرِ منٛز بھارتی فوجی راج نٲفذ کرنہٕ آمُت چھُ۔ مگر تمام ظُلم و جبر باوجوٗد چھِ کٲشِرۍ پننہِ آزٲدی حوالہٕ پُرعزم۔ کٲشرٮ۪ن چھِ ایمان کِس حدس تامَتھ یقین زِ شہیدن ہٕنٛز لازوال تہٕ بے مثال قۄربٲنی سپدن نہٕ ضایع۔ اَمی یژھٕ تہٕ پژھِ سۭتۍ چھِ کٲشِرۍ بھارتس خلاف پنٕنۍ جدوجہد جٲری تھٲوِتھ۔